السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ لیکھٕنۍ چِٹھۍ، یَتھ منٛز چھِ اَسہِ ڈاک خانہٕ کِس افسرَس لیکھِو چِٹھۍ، یَتھ منٛز یا پنٛنہِ علاقہٕ کِس ڈاکہٕ وٲلۍ سٕنٛز رٕژ کامہِ ہُنٛد تعریٖف آسہِ کرنہٕ آمُت۔ یُس یہِ لیسن چھُ، ڈاکہٕ وول یُس نظم چھُ، اَتھ منٛز چھِ یہِ لاسٹَس پٮ۪ٹھ یہِ دِتھ، کلاس 8تھ، اَتھ منٛز چھِ اَسہِ لاسٹَس پٮ۪ٹھ دِتھ کہِ چِٹھۍ لیکھِو سا۔ بخدمت جناب پوسٹ ماسٹر صٲب کُپوارہ، جناب عالیٰ، أسۍ چھِ تُہٕنٛدۍ شُکُر گُزار زِ تۄہہِ سوٗزوٕ اَسہِ اَکھ ایٖماندار، امانت دار تہٕ وقتُک پابنٛد روزَن وول ڈاکہٕ وول سٲنِس علاقَس منٛز۔ سُہ چھُ پنٛنہِ کٲم بَڑٕ خۄش اسلوٗبی سۭتۍ انجام دِوان۔ وۄنۍ چھُ گُزٲرِش زِ سُہ گژھِ نہٕ یُن تبدیٖل کرنہٕ۔ نیاز مند۔ یعنی شارٹس منٛز اَسہِ لیوٚکھ کہِ اَسہِ چھِ کَرٕنۍ تعریٖف، أسۍ ہٮ۪کو تعریٖف واریاہَن جُملَن منٛز تہِ کٔرِتھ، مگر یُس چِٹھۍ چھِ آسان، یُس درخواست چھِ آسان، یہِ گژھِ ژھۄٹٮ۪ن الفاظن منٛز لیکھنہٕ یُن تہٕ ژھۄٹٮ۪ن الفاظن منٛز لیکھِتھ گژھِ اَتھ بَڑِ کھۄتہٕ بٔڑ باوَتھ گژھٕنۍ، یعنی کہِ یہِ وَنُن آسہِ، سُہ گژھِ ژھۄٹٮ۪ن الفاظن منٛز وَنُن۔ زیادٕ زیٖٹھ لیکھنٕچ چھَنہٕ ضروٗرت آسان کینٛہہ۔ أسۍ چھِ تُہٕنٛدۍ شُکُر گُزار زِ تۄہہِ سوٗزوٕ اَسہِ اَکھ ایٖماندار، امانت دار تہٕ وقتُک پابنٛد روزَن وول ڈاکہٕ وول۔ ییٚلہِ اَسہِ یِم لفظ کٔرۍ استعمال، اَتھ منٛز آو سورُے تعریٖف آیہِ أمۍ سٕنٛز۔ سُہ چھُ پنٕنۍ کٲم بَڑٕ خۄش اسلوٗبی سۭتۍ انجام دِوان۔ وۄنۍ چھُ گُزٲرِش زِ سُہ گژھِ نہٕ یُن تبدیٖل کرنہٕ۔ تۄہہِ سَمجھَس منٛز؟ تہٕ بیٚکِس منٛز بَناوو أسۍ، بیٚکِس ویٖڈیوَس منٛز بَناوو أسۍ ڈاکہٕ وول یُس مضموٗن چھُ، لیکھُن چھُ، اَمہِ خٲطرٕ بَناوو أسۍ الگ ویٖڈیو۔